علمدارِ کشمیرن فرمو، سون نعرٕ گژھِ آسُن، سٲری ہو نیک، بٕے ہو بد۔ شاباش۔ سٲری ہو نیک، بٕے ہو۔ امیُک گۄڈٕنیُک سبب چھُ علم۔ امیُک گۄڈٕنیُک سبب، یہِ علمس اندر چھُ بڑٲیی، کبر، تکبر، علو، رفعت چھُ اتھ منٛز۔ اگر نہٕ اتھ علمس تربیت ٲس، یہِ کرٮ۪س وٲران۔ الف لام، قل ہو اللہ، اتھے یوتُے، پرکھے چھی قرآنس یوتُے، نتہٕ ابلیسن پریاو کوتُے، گوس پُترن سگ تہٕ موٗلن درٛوت، موٗلن درٛوت۔ بہٕ چھُس یِمن، حضرت شیخ زکریا رحمۃ اللہ علیہ چھُ پننہِ أکِس کِتابہِ حضرت ام الامراضس منٛز سُہ واقعہ لیوٗکھمُت، بار بار ونان، وہ بار بار بولو، خصوصاً أسۍ ممبرس کھسن وٲلۍ، خصوصاً یِمن پروردگارن پننہِ طرفہٕ ودیعت تہٕ مہربٲنی یہِ عزتُک مقام دیُت، اسہِ پزِ واریاہ کھوژُن، واریاہ۔ بہٕ چھُس پننِس پانس نصیحت کران، پننِس پانس، پروردگارا، رٲچھ کٔرۍ زِ۔ یہِ نہٕ سانہِ کتھِ سۭتۍ باقین آسہِ ہدایت گوٚمُت، أسۍ آسو جہنم کِس ژٔکِس، جہنم کِس ژٔکِس۔ رۄب دپٮ۪س، کیٛاہ اوسُے مقصدا؟ خدایا، چون دیٖن واتناوُن۔ چون نا، دِلس منٛز کیٛاہ اوسُکھ سونٛچان؟ دِلس منٛز کیٛاہ ٲسٕے نیت؟ ظٲہِر اوسُے سمورمُت امہِ موٗجوٗب، لوٗکھ ونن یہِ چھُ بُزرگ، لوٗکھ ونن یہِ چھُ متکلم، لوٗکھ ونن أمِس چھُ افیکٹِو وایس، لوٗکھ ونن یہِ چھُ واریاہ بااثر کلام کران، لیکن دِلس منٛز اوسُکھ سمجھان، مےٚ ہیوٗ تہِ چھا کانٛہہ؟ ہم بھی کسی سے کم نہیں۔ لیکن پتہٕ قبر چھِنہ چیٖران۔ کیٛاہ حیثیت چھِ أکِس اِنسانس؟ چو آہنگِ رفتن کند جانِ پاک۔ شیخ شیرازی ونان أکِس جایہِ، یِمن بُزرگن ہٕنٛز یِم نصیحت گژھن پرنہِ۔ مثنوی مولانا روم کُس؟ مثنوی پرشن مۄکلیو نا، یہِ گوٚو غٲبٕے۔ کریمہ سعدی، پندنامہ نامِ حق، کریمہ نامِ حق، پندنامہ عطار، گلستانِ سعدی، مثنوی مولانا روم، پتہٕ گژھِ وٕچھِنۍ نصیحت۔ شیخ سعدین سمجھو اکے کتھِ سۭتۍ، ووٚن تکبر کمہِ سۭتۍ یی نہٕ کینٛہہ۔ چو آہنگِ رفتن کند جانِ پاک، چوں بر تخت مردن چہ بر رویِ خاک۔ تمہِ ساتہٕ ٲسۍ زِ انسان سٕنٛز حیثیت وٕچھان، اگر کانٛہہ سُن سٕنٛدِس پلنگس پٮ۪ٹھ، سُن سٕنٛدِس ڈٮ۪نلوپسس پٮ۪ٹھ شۄنٛگِتھ آسہِ، بیٛاکھ آسہِ غریٖب پایہِ منٛز، پتہٕ ٲسۍ زِ توبوٗد وقتہٕ وٕچھان، توبوٗد چھا الگ الگ کِنہٕ توبوٗد چھُ کُنُے؟ پتہٕ ٲسۍ زِ قبرِ کُن وٕچھان، قبر چھا الگ الگ کِنہٕ قبر چھُ کُنُے؟ پتہٕ ٲسۍ زِ کفنس کُن وٕچھان، کفن ما چھُ الگ الگ؟ کٲنٛسہِ ما ریشمی لباسس منٛز کفن آمُت دِنہٕ؟ تتہِ چھُ رنگ تہِ کُنُے، کپُر تہِ کُنُے، جاے تہِ کُنُے، مکان تہِ کُنُے، مکان تہِ کُنُے۔ چھُ علم ونان۔ یہِ چھُنا اکثر اسہِ عادت گوٚمُت۔ ہو مقتدیو، تُہۍ مہٕ گابرٲیِو۔ بہٕ چھُس، ہے مولوی صٲب، کرُن کیٛاہ؟ بہٕ بیٚہمہٕ یتھ جایہِ، تُہۍ أنِوکھ اورٕ مولوی، تُہۍ أنِوکھ اورٕ بٔڑۍ بٔڑۍ نفر، تِم انن ٹرکن منٛز کِتاب، بہٕ دِمہٕ کُنُے زوٚن جواب۔ استغفر اللہ۔ طاہر، یہِ ممبر کتہِ اوس امہِ خٲطرٕ؟ یتھ کیٛاہ گوٚو؟ حضرت رسول اکرم، أسۍ معموٗلی یِم ییٚتہِ کھسان۔ کُنہِ ساتہٕ چھُنا اِنسان درٛاو کُنہِ جماعتس سۭتۍ، کٔر خۄدایَن دستگیٖری، پتہٕ دیُت خۄدایَن طرزِ تکلم، بیان دیُتُن، پتہٕ کھوٚت، پتہٕ سمجھ پنُن پان، خۄدایا، یہِ چھِ چٲنۍ عطا، بہٕ چھُسٕے نہٕ اتھ لایق۔ پروردگارا، یہِ چھِ چٲنۍ مہربٲنی تہٕ خٲرات۔ ییٚتہِ موسیٰ کلیم اللہن ووٚن، یوٗت بوٚڑ جلیل القدر پیغمبر، ییٚلہِ مدین ووت، پتہٕ بیوٗٹھ کُلۍ کِس سایس تل۔ فلما تولیٰ الی الظل، فلما تولیٰ، یہِ گٔے نبیَن ہٕنٛز تعلیٖم۔ بیوٗٹھ یِتھ کٔنۍ، پروردگارا، رب انی لما انزلت الی من خیر فقیر۔ خدایہ، چون محتاج بندہ کُلہِ کِس سایس تل چانہِ خٲراتُک، چٲنِس خٲراتس پراران۔ کتھ پراران؟ ہتو محمد رسول اللہ وٕچھ، پننٮ۪ن چشمن ہُنٛد شہجار وٕچھ، پننہِ وجوٗدُک سبب وٕچھُن محمد رسول اللہ کِتھ کٔنۍ ژَمیٛاو۔ اتھ ونو نہٕ، یہِ چھُ کِتھ کٔنۍ گٔے جسمِ مبارکس عجیٖب سُہ تھرتھراہٹ جٲری، ییٚمہِ ساتہٕ منٛگان ٲسۍ، دستِ مبارکن اوسُکھ اورٕ یورٕ گژھان، چادرِ شانۂ مبارکو پٮ۪ٹھ پیٚیہِ ژادرِ مبارک، ردائے مبارک پیٚیہِ ؤسِتھ۔ ابو بکر صدیق آس پٔتۍ کِنۍ، نالہٕ موٚت کوٚرنس، ٹاٹھہِ نبی، اوٚنمَے حض زُو پنُن۔ ژےٚ لوٚگ یہِ حض میون زُو رد شبہِ اَتھ جانہِ مبارکس۔ نالہٕ موٚت کوٚرنس پٔتۍ کِنۍ، ٹاٹھہِ نبی، یوٗت مہٕ ؤدِو وۄنۍ۔ رۄبس کیٛاہ ونان؟ خدایا، کمزور نبی چھِ از برونٛہہ کنہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ از برونٛہہ کنہِ۔ اشکو الیک ضعف قوتی، پننہِ طاقتٕچ کمزوری ہٕنٛز شکایت چھُسے کران۔ یوٗتاہ ووٚننس، خدایا، یہِ کیٛاہ چھِ مےٚ ترٛٲومٕتۍ، یہِ کیٛاہ دیٖنچہِ خدمت خٲطرٕ؟ مدد کٔرزٮ۪کھ پنُن، مدد کٔرزٮ۪کھ پنُن۔ ییٚلہِ ژادرِ مبارکٕے ودان ودان پتہٕ ؤسِتھ پیٚیہِ، ابو بکر صدیق آس، دوٚپنس، ٹاٹھہِ نبی، مےٚ حض یقیٖن، مےٚ حض چشمو بوزنہٕ یِوان، ژےٚ حض کوٚرنَے پروردگارن اَمہِ عٲجزی سۭتۍ تہِ عطا، یہِ ژےٚ رۄبس موٚنگُتھ۔ مٔنٛگِو تہِ تِتھ کٔنۍ خۄدایس گژھِ باسُن میٲنۍ عٲجِز چھِ آمٕتۍ۔ مٔنٛگِو تہِ تِتھ کٔنۍ، بٮ۪مار پیوٚو کانٛہہ، اَمہِ کھۄتہٕ کیٛاہ سزا یی؟ اگر یہِ اَکہِ لٹہِ منٛگہِ نا خۄدایس، پروردگارا، موقعہٕ دِ، مےٚ آسہِ غلطی گٔمٕژ زندگی منٛز کانٛہہ، یہِ چھِ طے۔ مہ لاگتن یِمن دکن تہٕ تھۄکن۔ تس غریٖبس گژھِ وٕچھُن، ییٚمِس بِچٲرِس چِٹھۍ چھِ اَتھسٕے کٮ۪تھ آسان۔ اکھ گوٚو ایپروچ وول، سُہ آو تہٕ درٛاو، آو تہِ خۄجہِ سٕنٛدۍ پٲٹھۍ، درٛاو تہِ خۄجہِ سٕنٛدۍ پٲٹھۍ۔ ییٚمِس نہٕ کانٛہہ ایپروچ، ییٚمِس نہٕ کانٛہہ سُفٲرِش، ییٚمِس نہٕ کانٛہہ زانن وول، یہِ بِہِتھ یِتھ کٔنۍ چِٹھِ منٛز۔ کانٛہہ برونٛہہ تہِ گژھٮ۪س پننہِ کِبرٕ سۭتۍ، چھُنہ کانٛہہ بڑٲیی ہاوان، ہے بہٕ گوس، ییٚتہِ ما ترٛاوو أسۍ بیٚکِس جایہِ تہِ۔ یہِ آو، أمِس چھُ پھیٚکۍ آسان گِلراوان، أمِس ما چھُ باسان اَمہِ ساتہٕ پانس برابر کانٛہہ، یہِ ژاو اندر، ہُہ چھُ بِچور یِتھَے کٔنۍ۔ توے فرمو رسول رحمتو، دوٚپُن، لعنت چھُ پروردگار تس فقیرس سوزان یُس فقیری منٛز تہِ کِبرس منٛز مبتلا آسہِ۔ منٛگو کِتھ کٔنۍ؟ عٲجزی۔ منٛگُن چھُ، اکھ گوٚو منٛگُن، بیٛاکھ گوٚو پرُن۔ یُس اَسہِ امام صٲب کُنہِ ساتہٕ چھُ اکھ طبقہٕ اَسہِ ونان، دپان پانسٕے سۭتۍ گژھِ دعا کرُن، بہتر چھُ تہِ تہِ۔ بہتر کیازِ؟ أسۍ چھِ دعا پران، منٛگان چھُنہٕ أسۍ۔ منٛگُن کتھ ونو؟ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. ربنا زدنا علما وفهما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله تعالى عليه وسلم ما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. آمين يا رب العالمين. ابتدا کوٚرُس آدمن، الوداع چانہِ سۭتۍ۔ ابتدا کوٚرُس آدمن، الوداع چانہِ یِنہٕ سۭتۍ۔ شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ ابتدا کوٚرُس آدمن الوداع چانہِ یِنہٕ سۭتۍ۔ اَڑٕ لیُک یہِ دیٖنا اوس، خٲلی سیٖنا اوس۔ اَڑٕ لیُک یہِ دیٖنا اوس، خٲلی سیٖنا اوس۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ سۭتۍ۔ دیٖن گوٚو یا محمد مکمل چانہِ یِنہٕ سۭتۍ۔ صفہُک یہِ اعلان چون، مومنو ایمان اون۔ صفہُک یہِ اعلان چون، مومنو ایمان اون۔ اسلام یا محمد، یہِ انعام چانہِ یِنہٕ سۭتۍ۔ شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ اکھ گوٚو دِتم دیٖدار، پیاران چھی گناہ گار۔ اکھ گوٚو دِتم دیٖدار، پیاران ژےٚ چھی گناہ گار۔ یہِ جنت کتھ چھُم شوٗب چھیم چانہِ یِنہٕ سۭتۍ۔ یہِ جنت کتھ چھُم بکار، شوٗب چھیم چانہِ یِنہٕ سۭتۍ۔ شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ شوٗبی ژےٚ درود و سلام، ژوٚل ملال چانہِ یِنہٕ سۭتۍ۔ واجب الاحترام، قابل صد تعظیم بزرگان محترم، ملت اسلامیہ کے غیور نوجوانوں، مہمانان کرام، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ حمد و تعریفن ہُنٛد سزاوار، کائناتُک خالق تہٕ مالک حضرت اللہ جل شانہ عم نوالہ، یُس پننِس قدرتس منٛز بے مثال، پننِس عظمتس منٛز لا نظیر اور پننٮ۪ن تدبیرن منٛز بے مثال پروردگار عالم چھُ۔ درود و سلام بے شمار تہٕ لا تعداد، ہدیتاً تحفتاً بر فخر دو عالم حضرت محمد عربی صلی اللہ تعالی علیہ وآلہ وسلم، یِہٕنٛز تعلیٖمات، یِہٕنٛدۍ فرمودات اور یِہٕنٛدۍ تمام ارشادات سانٮ۪ن مُردٕ دِلن زندگی بخشنُک اکھ ذٔریعہٕ تہٕ سبب چھُ۔ سمجھاوان ٲسۍ، اللہ تعالیٰ ہن چھُ انسٲنیتس شوٗب تھٲومٕژ انسٲنیت سۭتۍ، اور انسان چھُ ظٲہِر گژھان تمہِ ساتہٕ بحیثیت انسان، ییٚمہِ ساتہٕ یہِ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ سٮ۪ٹھاہ عٲجزی سان پکن وول آسہِ۔ ورنہ اگر أمِس اندر تِم اوصاف دٲخل سپدے، یِم أمِس انسٲنیت نِش واریاہ نٮ۪بر کٔڑِتھ حیوانیت کِس دٲیرس منٛز ژانن، تیٚلہِ چھُ سُے کلام أکِس انسان سٕنٛدِ خٲطرٕ موزوٗن، یُس غالباً مہجوٗرن چھُ ووٚنمُت، شکلہِ چھُس انسان پر انسٲنیت نِش بے خبر۔ شکلہِ چھُس انسان پر انسٲنیت نِش بے خبر۔ ترٛاوتم منٛز امتحانن، ترٛاوتم منٛز۔ اکثر چھُ ییٚمہِ ساتہٕ أسۍ سکوٗلن پران ٲسۍ، پتہٕ ٲسۍ وِزِ وِزِ پنٕنۍ وۄستاد اَسہِ یہِ شعر بوزناوان، شکلہِ چھُس انسان پر انسٲنیت نِش بے خبر۔ یہِ کُس انسان چھُ شکلہِ انسان، مگر انسٲنیت نِش چھُ یہِ بے خبر؟ یہِ گوٚو سُہ، ییٚمِس اندر اوصاف حمیدہ نٮ۪بر نیٖرِتھ اخلاق رذیلہ دٲخل سپدے۔ سُہ چھُ شکلن انسان، ظٲہرن انسان، لیکن باطنن چھُ سُہ پروردگار عالمینس نِش گُپنو تہٕ کھرو کھۄتہٕ بدتر۔ پران پران پر گٔے خٲلی۔ شیخ العالم شیخ نور الدین نورانی حضرت علمدار کشمیر رحمت اللہ تعالی علیہ فرماوان، پران پران پر گٔے خٲلی، کھر درٛایہِ کتاب۔ اگر نہٕ علمن انسانس اثر کوٚر کینٛہہ، اگر نہٕ انسانس انسٲنیت خٲطرٕ تربیت گٔے کینٛہہ، اگر یہِ عمرِ روٗد پٔرِتھ تہِ نیٚزوٗن، تیٚلہِ چھُ أمِس قرآنِ پاکس منٛز پروردگار عالم یہودن مخاطب کٔرِتھ فرماوان کہِ یِم گٔے تِم، مثل الذين حملوا التوراة كمثل الحمار يحمل أسفارا بئس مثل القوم الذين كذبوا بآيات الله والله لا يهدي القوم الظالمين۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تِمن لوٗکن ہٕنٛز مثال، یِمو توراتُک یہِ بوج تُل، یِمن کُن تورات آیہِ سوزنہٕ، یِم چھِ تِمن کھرن ہٕنٛدۍ پٲٹھۍ۔ کمثل الحمار، یِم چھِ تِمن کھرن ہٕنٛدۍ پٲٹھۍ، یحمل اسفارا، یِمو پانس پٮ۪ٹھ بٔڑۍ بٔڑۍ بوج چھِ تُلمٕتۍ، لیکن تِمن چھُنہٕ پَیی لگان اَسہِ پٮ۪ٹھ کیٛاہ چھُ۔ حضرت شیخ سعدی شیرازی رحمۃ اللہ علیہ گلستان سعدیس منٛز أکِس جایہِ عجیب اندازس منٛز اتھ تعبیر کران، فرماوان زِ علم چنداں کی بیشتر خوانی، علم چنداں کی بیشتر خوانی، چوں عمل در تو نیست نادانی۔ علم اگر ژٕ پہاڑن یوت تہِ پرکھ، اگر نہٕ ژےٚ اندر عاجزی، عمل، انکسٲری آیہِ کینٛہہ، چوں عمل در تو نیست نادانی، اگر نہٕ یہِ چیٖز ژےٚ اندر علم پٔرِتھ دٲخل سپدیاو کینٛہہ، تیٚلہِ چھُکھ ژٕ نادان تہٕ بیوقوف تہٕ احمق۔ پتہٕ چھُس بہٕ تہِ بیٛاکھ عجیب اندازس منٛز تعبیر کران، نہ محقق بود نہ دانشمند، نہ بنیاکھ ژٕ ایجوکیٹ، لٹریٹ بنیاکھ ژٕ، یتھ أسۍ ونو لٹریٹ بنیاو یہِ، لیکن ایجوکیٹڈ بنیاو نہٕ کینٛہہ۔ نہ محقق بود، نہ بنیاکھ ژٕ ریسرچر، ژٕ بنیاکھ نہٕ تحقیق کرن وول کینٛہہ، نہ دانشمند، نہ آیے ژےٚ عقل، نہ محقق بود نہ دانشمند، چارپایہ برو کتابیں چند۔ ژٕ چھُکھ اکھ چاروٲے اکھ، ییٚمِس پٮ۪ٹھ کِتابن ہُنٛد بوج چھُ بٔرِتھ، تس چھُنہٕ پَیی لگان مےٚ پٮ۪ٹھ کُس سرمایہِ چھُ۔ انسان چھُ پٔزۍ پٲٹھۍ سجان تواضع سۭتۍ، نرمی سۭتۍ، عاجزی سۭتۍ، نیستی سۭتۍ۔ شیطانس کوٚر رۄبن سوال، ییٚلہِ تمامن فرشتن آو حکم، فسجد الملائکۃ کلہم الا ابلیس، سٲلِم فرشتہٕ جُکے۔ اتھ رۄب سُنٛد حکمٕچ بجا آوری خٲطرٕ۔ ییٚلہِ نمے الا ابلیس، ابلیس درٛاو نٮ۪بر۔ ابلیس درٛاو، رۄبن کوٚرنس سوال، ما منعک الا تسجد اذ امرتک؟ اے ابلیس، ژےٚ کُس ترٛٹھ پیٚیے ییٚمہِ ساتہٕ مےٚ پنُن حکم دِژیاو؟ ژٕ کیٛازِ جُکیٛاکھ نہٕ؟ ژےٚ کیٛازِ کوٚرُتھ رۄب سٕنٛدِ حُکمہٕ نِش سرتٲبی؟ ژےٚ کیٛازِ کٔرٕتھ روٗگردٲنی؟ کِبر آو شیطانس۔ ٹاٹھیو، کِبر یس یی نا، سُہ گژھِ زانُن مےٚ اندر ژایہِ شیطٲنی خصلت۔ یہِ چھُ امے ساتہٕ شیطانس سۭتۍ رلان۔ کینٛہہ گۄناہ چھُ تِم، یِم انسانس ٹرانسفر چھُ شیطان سٕنٛدِ پٮ۪ٹھ گژھان۔ تِمو منٛز گوٚو گۄڈٕنیُک گۄناہ یہِ بڑٲیی انسانس اندر یِنۍ۔ انا خیر منہ۔ أمِس ژوٚل بڑِ نیٖرِتھ، بہٕ چھُس بہتر۔ أمِس ژوٚل بڑِ نیٖرِتھ، انا خیر منہ۔ یعنی أمِس چھُنہٕ پَیی بہٕ کس چھُس یہِ کتھ ونان۔ أمِس چھُ اورٕ ہم کلام ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یہِ نادان چھُ پروردگارس ونان، رۄبا، ژٕ کس چھُکھ مےٚ دپان ژٕ کر سجدٕ؟ بہٕ أمِس کھۄتہٕ بہتر چھُس، بہٕ أمِس کھۄتہٕ بہتر چھُس۔ أمۍ کوٚر قیاس، أمۍ دِژ دلیل، أمۍ کوٚر پننہِ علمُک غلط استعمال۔ أمِس ٲسۍ ونان ازازیل۔ کیٛاہ ٲسۍ ونان؟ یعنی سُہ اوس نہٕ کانٛہہ علمٕے تَمہِ ساتہٕ معرفتُک، یُس نہٕ پوٚرمُت اوس أمۍ ازازیلن، یُس نہٕ پوٚرمُت اوس ابلیسن، یُس نہٕ پوٚرمُت اوس ابلیسن۔ شیخ العالم رحمت اللہ علیہ فرمان، نتہٕ ابلیسن پریاو کوتُے، گوس پُترن سگ تہٕ موٗلن درٛوتُے۔ میانیو نوجوانو، شیطان لوٚگ پروردگارس یورٕ وننہٕ، پروردگارا، یہِ کتہِ چھُ مےٚ کھۄتہٕ بہتر؟ انا خیر منہ، خلقتنی من نار وخلقتہ من طین۔ رۄبا، بہٕ دِمے ژےٚ بہتری ہٕنٛز دلیل۔ رۄبن دوٚپنس کیٛاہ؟ فرمونس، رۄبا، بہٕ چھُس أمِس کھۄتہٕ بہتر، کیٛازِ یہِ کوٚرتھن ژےٚ میٚژِ پٮ۪ٹھ پٲدٕ، بہٕ کوٚرتھس نارٕ پٮ۪ٹھ پٲدٕ۔ میٚژِ ہٕنٛز خٲصیت چھُ، میٚژِ اندر چھُ جُکاوٕے آسان، نارٕچ خٲصیت چھُ، أمِس اندر چھُ علو آسان، کِبر آسان، بڑٲیی آسان۔ رۄبن دوٚپنس، فاخرج انک من الصاغرین، فاخرج، نیر، دفع گژھ ییٚمہِ جنتہٕ منٛز، وان علیک لعنتی الی یوم الدین۔ دفع گژھ، ژےٚ پٮ۪ٹھ ٲسِن میٲنۍ لعنت قیامتہٕ کِس دۄہس تام۔ ژےٚ پٮ۪ٹھ ٲسِن میٲنۍ لعنت قیامتہٕ کِس دۄہس تام۔ حضرت شیخ سعدی شیرازی رحمت اللہ علیہ فرماوان، تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار کرد۔ او انسان، او مےٚ مانن والہِ، او نصیحت بوزن والہِ، او عبرت چو کنو بوزن والیا، یہِ نا یِژھ غلطی کرکھ، یہِ نا بڑٲیی یی، یہِ نا کِبر یی، یہِ نا پانس اندر شیطٲنی وصف یی۔ اگر وتہِ ٲسی کانٛہہ بدکار تہِ پکان، اگر وتہِ ٲسی کانٛہہ زٔمیٖنس لاریامُت تہِ پکان، اگر وتہِ ٲسی کانٛہہ یس نہٕ چانٮ۪ن نظرن منٛز کانٛہہ وُکت آسہِ کینٛہہ، یِنہٕ سُہ نفر ٲسی پکان، پتہٕ یی ذہنس منٛز خیال، بہٕ چھُس أمِس کھۄتہٕ بہتر، تمے ساتہٕ وُڑے چانہِ عملہٕ، ژٕ مۄکلیٛاکھ تمے ساتہٕ۔ اللہ اکبر۔ مکاشفۃ القلوبس منٛز چھُ امام غزالی رحمۃ اللہ علیہ صٲب لیکھان، مکاشفۃ القلوبس منٛز، بنی اسرائیلس منٛز اوس صاحبہ اکھ عبادت گزار، أچھ ٹِنٛڈ برابر نہٕ پروردگار سٕنٛز نافرمٲنی کران کینٛہہ، بڑ مست عبادتس منٛز، رۄب سٕنٛدِس یادس منٛز، معرفتس منٛز بڑ تیز اوس، پننِس عبادتس پٮ۪ٹھ اوسُس بروسہٕ تہِ شاید ما بچہٕ بہٕ۔ اکہِ دۄہ چھُ اکھ گُناہ گارا أمِس کِنۍ پکان، بدکارا، مےٚ ہیوٗ سیاہ کارا پکان چھُ، أمِس پیٚیہِ دوٗرِ نظر، دِلس منٛز آس خیال، دِلس منٛز آس خیال، آس دِلس منٛز، دوٚپنس، پانا، ژےٚ ژھُنُتھ پننِس پانس گُناہو سۭتۍ تاون۔ ژےٚ کُس گُناہ چھی نہٕ کینٛہہ یُس نہٕ ژےٚ کوٚرمُت چھی کینٛہہ؟ ژٕ چھُکھ مۄکلیومُت، چون وجوٗد چھُ مۄکلیومُت۔ البتہ ییٚمِس خۄداے سٕنٛدِس نیکس کُن پیٚیے نظرا، أمۍ سٕنٛدِس خدمتس منٛز بِہِتھ ما ترٛٲیی خۄداے رحمتٕچ نظر؟ أمۍ سٕنٛدِس خدمتس منٛز بِہِتھ، هم الذین لا یشقی جلوسهم، خۄدا دپان، میٲنۍ نیک گٔے تِم، اگر اتہِ بدبخت تہِ بیٚہہِ، سُہ تہِ کرِ نہٕ محروم خۄدا کینٛہہ، تس تہِ کرِ نہٕ خۄدا محروم۔ یہِ چھُ طے۔ اللہ تعالیٰ ہن چھُ نیکس آسان طاقت دیُتمُت، ؤلیس آسان طاقت دیُتمُت، عبادت گزارس پٮ۪ٹھ چھُ تس سٕنٛدِ رحمتُک توجہ آسان، تس سٕنٛدِ رحمتٕچ برسات آسان۔ توے گژھِ تُہُنٛد اللہ پاک ونان، او ایمان والو، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ او ایمان والیو، کھوژان ٲسۍزیو ذاتِ پاکی حضرت اللہ جل شانہ، وکونوا مع الصادقین۔ بیٚیہِ ٲسۍزیو میانٮ۪ن پُزیارِ تہٕ نیکن بندن نِش بیٚہوان۔ امہِ سۭتۍ کیٛاہ گژھِ؟ اللہ تعالیٰ سٕنٛز رحمت چھِ أمِس پٮ۪ٹھ برسان آسان، تۄہہِ تہِ ما یِیو کُنہِ ساتہٕ رحمتُک دگ؟ یہِ بنی اسرائیلُک گُناہ گار، سیاہ کار، نابکار، أمِس آو دِلس منٛز دوٗرِ پٮ۪ٹھ خیال۔ أمِس آو دِلس منٛز، کیازِ أمۍ وُچھ چشمو، أڑۍ محدثین چھُ تشریح کران، أمۍ وُچھ پننیو چشمو اکھ اوٚبرٕ لنگ چھُ سایہِ کٔرِتھ أمِس نیکس پٮ۪ٹھ۔ دوٚپُن، پروردگارا، فلکی نظام سۭتۍ تہِ چھے أمِس پننہِ رحمتٕچ نظر کٔرمٕژ۔ چھنا صلاح، بہٕ تہِ گژھٕ ہا اوکُنُے، بہٕ تہِ بیٚہمہٕ ہا أمۍ سٕے نِش، مےٚ تہِ ما یی ہے کانٛہہ رحمتُک دکہٕ، میٲنِس نارس تہِ کرِ ہے گُلزار ذاتِ پاکہِ حضرتِ۔ اوہ، کیٛاہ چھُ نظام خۄداے سُنٛد؟ کیٛاہ نظام؟ یہِ آو بیوٗٹھ۔ أمِس ڈوٚل من۔ یُس عبادت گُزار اوس، بظٲہِر ٲسٕن واریاہ عبادت کٔرمٕژ۔ أمۍ سٕنٛدِ عبادتٕکۍ ٲسۍ چرچہٕ، أمۍ سٕنٛدِ عبادت ٲس ایڈورٹیزمنٹ گژھان، أمۍ سٕنٛدِ عبادتُک اوس ڈنکا بجان۔ ییٚلہِ یہِ گُناہ گار آو، مےٚ ہیوٗ یہِ بیوٗٹھ، یہِ بیوٗٹھ دُزانو، دوٚپُن، اوہو، خۄدایَن کوٚر مےٚ رحم، مےٚ ما گژھِ خۄدا حظ بخشِتھ؟ لیکن ہُمِس آو، تٔمِس ڈوٚل من، تٔمِس ڈوٚل، زبٲنۍ ووٚنُن نہٕ کینٛہہ۔ کِبر چھُ دِلٕچ کیفیت، چھُنہٕ زبٲنۍ ہٕنٛز کیفیت کینٛہہ۔ بڑٲیی چھُ دِلٕچ اکھ حالت اکھ۔ اگر دِلس منٛز یہِ آیہِ، یہِ چھُ انسان سٕنٛدِس اعمالن ہٕنٛدِس کھلیانس کینٛژن منٹن زٲلِتھ ژھٕنان، تباہ کران۔ یہِ ژاو، ہُمِس آو خیال، دوٚپُن، وٕچھ بدبخت انسان، شرم آیس نہٕ، بے نیک چھُس، یے بد چھُ، مےٚ تہٕ أمِس کیٛاہ واٹھ چھُ؟ کیٛاہ وَنُن؟ مےٚ تہٕ أمِس کیٛاہ واٹھ چھُ؟ چشمو کوٚر أمۍ گۄڈٕنیُک اکھ چیٖز نظارٕ۔ میانیو نوجوانو، بٔڑ بٮ۪مٲرۍ کۭژاہ، عبادت گُزارن تہِ چھِ یہِ ڈُبراوان۔ خدایا معٲفی۔ اکھ عٲلِم کیٛاہ کرِ پننِس علمس پٮ۪ٹھ غروٗر؟ چھُس کیٛاہ؟ اکھ وٲعظ کیٛاہ کرِ پننہِ زبٲنہِ پٮ۪ٹھ غروٗر؟ پنُن چھُس کیٛاہ؟ اگر معموٗلی زبانہِ قُلُف لگہِ، معموٗلی۔ مےٚ گٔے أکِس صاحبس کُن یہِ اوس نظر، اللہ کی قسم پرُس، بُزرگ اوس، بُزرگس بُزرگ، قسم چھُ خۄداے سُنٛد، بہٕ اوسُس دُزانو بِہِتھ، عٲلِم اوس، بوٚڑ بار عٲلِم۔ ییٚلہِ برونٛہہ کنہِ بیوٗٹھ، یہِ وٕچھ مےٚ بار بار رُمالہِ سۭتۍ یِتھ کٔنۍ، یِتھ کٔنۍ کران۔ أمِس وٕچھ مےٚ کتھِ منٛز تھوڑا بہت کجر گژھان۔ أمۍ کٔر یِژھ کتھ، قسم واللہ، مےٚ ہیوٗ نابکار ہِلیو تمہِ ساتہٕ، تمہِ سۭتۍ کتھِ سۭتۍ۔ مےٚ دوٚپ، پروردگارا، ییٚمۍ سٕنٛز زبان کۭژاہ بااثر، ییٚمۍ سُنٛد کلام کوتاہ افیکٹو، ییٚمۍ سٕنٛدِس کلامس کوتاہ اثر، لیکن یہِ کجر کیازِ أمِس معموٗلی؟ یہِ معموٗلی کجر کیازِ أمِس؟ خۄدایس نزدیٖک کُس کٲم چھِ مُشکِل؟ کُن تہٕ فیکون۔ اور وۄنۍ ہو جاؤ تو سب کچھ ہو جاتا ہے، سب کچھ ہو جاتا ہے۔ مےٚ پرُژھ نیٚبرٕ کنہِ صاحبس أکِس، مےٚ دوٚپمس، أمِس کیازِ اوس بار بار أمِس یہِ آب یِوان، پتہٕ اوس یہِ وتھراوان؟ دوٚپُن، مفتی صٲب، یہِ چھُ عالمِ دیٖن اکھ، أمِس گوٚو منٛزٕ اچانک کٔرٕن اَکہِ دۄہ زیٚیہِ دگ، أمِس درٛاو نٮ۪صفہٕ زیٚیہِ کینسر۔ یہِ حظ چھُ دیٖنٕچ خدمت کران، لیکن نٮ۪صفہٕ زٮ۪و چھِ اَتھ ژٔٹمٕژ، نٮ۪صفہٕ زٮ۪و چھِ اَتھ ژٔٹمٕژ۔ کمہِ چیٖزُک غروٗر، کمہِ چیٖزُک کِبر، کمہِ چیٖزٕچ بڑٲیی؟ چھُ کیٛاہ اَسہِ پنُن؟ کٲنٛسہِ نہٕ نوکری پنٕنۍ کینٛہہ، کٲنٛسہِ نہٕ زٔمیٖن پنُن کینٛہہ، کٲنٛسہِ نہٕ تجارت پنٕنۍ کینٛہہ، کٲنٛسہِ نہٕ صحت پنُن کینٛہہ، کٲنٛسہِ نہٕ منصب پنُن کینٛہہ، کٲنٛسہِ نہٕ کُرسی پنُن کینٛہہ۔ سٲلِم خٲرات از طرفِ ذاتِ پاکِ حضرتِ اللہ جل شان، اللہ جل شان۔ یہِ گُناہ گارا گیاو، أمۍ یُتھُے آسمانس کُن نظر ترٛٲو، دوٚپُن، خۄدایا، یہِ اوٚبرٕ لوٚگ اوس وٕنیُک تام أمِس نیکس پٮ۪ٹھ سایہِ پھگان، لیکن یہِ تُلتھن ژےٚ، یہِ ترٛووتھن ژےٚ میٲنِس کلس پٮ۪ٹھ، یہِ ترٛووتھن ژےٚ۔ نوجوانو، وقتہٕ کِس نبیَس آیہِ وحی، وقتہٕ کِس نبیَس آیہِ وحی، فرمونس، اے وقتٕکۍ پیغمبر، چانہِ اُمتہٕ منٛز چھُ فلٲنی جایہِ زٕ شخص بِہِتھ، تِمو منٛز اوسُے اکھ بدکار تہٕ بیٛاکھ نیکوکار، تِمن دپ دُشوٕنی پننہِ زندگی ہٕنٛز ابتدا کٔرِو نیکی سۭتۍ۔ یہِ پیغمبر ووٚتھ، کیازِ دلیل، کیٛاہ دلیل پروردگارا؟ فرمونس، اے نبی، تِمو منٛز یُس بدکار اوس، تٔمۍ سٕنٛدۍ گۄناہ کٔرمَے مےٚ تِتھَے کٔنۍ معاف، یُتھ سُہ ماجہِ اوس زامُت۔ سُہ آو نا اَمے نیت، سُہ کَمہِ نیت آو؟ تواضع کٔرِتھ، خدایا، بہٕ بدکار، بہٕ گۄناہ گار، بہٕ سیاہ کار، بہٕ آمُت چانہِ دربار، بہٕ آمُت چانہِ دربار۔ یُس ونہِ نا خدایس، الہی چھم ندامت بیٚیہِ خجالت۔ ژٔپ، أسۍ تہِ ونوس پروردگارا، عظمت والہِ رۄبا، شانہٕ بڑِ پروردگارا۔ أسۍ تہِ چھِ ونان، أسۍ تہِ چھِ ندامتہٕ سان، شرمندگی سان، الہی چھم ندامت بیٚیہِ خجالت، بیٚیہِ پشیمان چھُس سزا وارے ملامت۔ ییٚلہِ نیکوکارس فرمونس پروردگارا نیکوکار، دوٚپنس تٔمِس تہِ دپ نَیہِ کر عمل۔ کیازِ؟ یُس ژےٚ أمِس میٲنِس گۄناہگار بندس لۄکچہِ نظرِ وُچھُتھ، یُس ژےٚ دِلس منٛز کِبر آے، تمہِ سۭتۍ مۄکلے ژےٚ پٔتمٮ۪ن عملن ہُنٛد تمام سرمایے دوٚد۔ سرمایے دوٚد۔ آسمانس کھٔتۍ تن عبادت کٔرۍ کٔرۍ۔ تواضع کوتاہ ٲس چٲنِس تہٕ میٲنِس غمخوار پیغمبرس۔ صحابہ بِہِتھ، صحابو، یِنہٕ کانٛہہ کٲنٛسہِ کِبر یِیو، بہٕ گژھٕ پننہِ عملہِ سۭتۍ جنتس۔ سون عقیدٕ، سون ایمان، سون یقین، سون اعتقاد، أسۍ چھِ اہلِ اعتقاد، یہِ اعتقاد تھاوان، پروردگارا، اگر تمام نبیَن ہٕنٛز عبادت، سٲنۍ نہٕ کینٛہہ، اگر خۄدا گٔنٛزرایہِ نہٕ عملن کینٛہہ، اللہ تعالیٰ تولہِ عملن۔ شاباش۔ خۄدا تولہِ عملن، گٔنٛزرایکھ نہٕ کینٛہہ۔ کیازِ؟ ویلیو چھُ وزنس، نہ کہِ کوانٹِٹی۔ ویلیو چھُ کوالٹی، کوانٹِٹی چھُنہٕ اعتبار۔ In the light of Sunnah, in the light of Quran, ونضع الموازين القسط ليوم القيامة وأقيموا الوزن بالقسط ولا تخسروا الميزان۔ قٲیِم یی انصافٕچ ترازو کرنہٕ۔ کمِچ؟ رۄب تولہِ۔ رۄب۔ سون چھُ یہِ اعتقاد۔ اگر اُمتی 100 وُہر گوٚو، شاباش، اگر اُمتی 100 وُہر گوٚو یا 120 وُہر گوٚو، اگر عملہٕ گٔنٛزراونہِ یِہن، کیٛاہ یِہن؟ تیٚلہِ گژھِ ہے نا نبی پتھ؟ ہے، گژھِ نا؟ تیٚلہِ یِیہِ نا زیادٕ نبیَس عملہٕ کِنہٕ اُمتیَس؟ اگر گٔنٛزراونہٕ یِن، لیکن تولنہٕ یی عملہٕ۔ وزن چھُ چٲنِس تہٕ میٲنِس محبوبس یوٗتاہ عملن۔ اگر اکہِ طرفہٕ نبیَن ہٕنٛز پوٗرٕ زندگی ہٕنٛز عبادت ترٛاوو آدمہٕ سٕنٛدِ پٮ۪ٹھ برابر نبیَس تام، اکہِ اندٕ میٲنِس نبی سُنٛد اکھ سجدٕ یی ترٛاونہٕ، سُہ گژھِ غٲلب، نبیَن ہٕنٛز عبادت گژھِ کم وزنس۔ یہِ توٚر تمہِ ساتہٕ فکرِ، یہِ توٚر ییٚمہِ ساتہٕ جبرائیلس ووٚنُکھ، نبی چھُ موجود، نبی چھُ۔ نماز اقصیٰ میں جب پڑھائی تو انبیاء و رسل یہ بولے، نماز اقصیٰ میں جب پڑھائی تو انبیاء و رسل یہ بولے، نماز ہو تو نماز ایسی، امام ہو تو امام ایسا۔ یہِ دوٚپ تَمہِ ساتہٕ پَے وزن کیٛاہ چھُ۔ ترتیب اعتبار لاسٹس آدم تہِ موجود، نوح علیہ السلام تہِ موجود، سلیمان صٲب تہِ موجود، داؤد صٲب تہِ موجود، کم و بیش 124,000 پیغمبر موجود۔ امام نہٕ برونٛہہ کُن کٕہٕنۍ کھسان۔ نبیو انتظار کس ہُنٛد؟ محمد رسول اللہ، محمد رسول اللہ۔ نبی کُس بنہِ؟ امام کُس بنہِ؟ عامن منٛز مےٚ ہیوٗ نابکار امامن بنُن، یہِ چھُنہٕ کانٛہہ کمال، یہ کوئی کمال نہیں۔ کمال چھُ عٲلمن منٛز یُس برونٛہہ کُن کھسہِ، سُہ چھُ کمال وول آسان۔ آسہِ نا؟ ییٚلہِ سٲلِم قٲری آسن، سٲلِم عٲلمٕے آسن، سٲلِم عٲرفٕے آسن، سٲلِم مُتقی آسن، تَمہِ ساتہٕ امام بنہِ، سُہ یی واقعی امام ماننہٕ۔ مسجد نبویُک امام بنہِ نہٕ ہر کانٛہہ کینٛہہ۔ مسجد حرامس پٮ۪ٹھ کھالن نہٕ ہر کٲنٛسہِ، تتہِ چھُ سُے یس انتخاب آسہِ۔ اہن حظ، نبیَن ہُنٛد امام کیُتھ آسہِ؟ کیٛاہ ووٚننس؟ پیغمبرن تہٕ مرسلن ژٕے چھُکھ امام اے نازنین۔ نبی کھسہِ، جبرائیل علیہ السلام ٹاٹھۍ نبی، تھٲیِو حظ یہِ سوٲرۍ گٔنٛڈِتھ۔ دوٚیِم، أنِو حظ تشریٖف۔ خٲدِم چھُ گتھ کران رسوٗلِ رحمتس، خٲدِم چھُ گتھ کران رسوٗلِ کریٖمس، پٔکِو حظ یا رسول اللہ۔ استقبال چھِنہٕ معموٗلی لوٗکھ کران کینٛہہ، استقبال چھُ انبیاء کران۔ استقبال کم چھِ کران؟ انبیاء کران۔ ٹاٹھیو، تۄہہِ آسیو کتابن منٛز یہِ پوٚرمُت، حدیثن کوٚر مقتدی سُنٛد اجر بیان، امام سُنٛد نہٕ کُنے۔ یِم ایجوکیٹڈ نوجوان چھُ، سٹڈی کران چھُ اسلامس متعلق، تِمن آسہِ یہِ زیادٕ ذہنس منٛز۔ یِم میٲنی پٲٹھۍ چھُ، یِم أسۍ معموٗلی منٛز منٛز پران چھُ، تِمن ونہٕ بہٕ، شریعتس منٛز چھُ آمُت صرف مقتدی سُنٛد اجر بیان کرنہٕ۔ یُس امامس پتہٕ نماز پرِ، تس کوتاہ ثواب مِلہِ، امام سُنٛد آو نہٕ بیانٕے کرنہٕ۔ کیازِ؟ رۄبا، یہِ کیازِ کوٚرُتھ نہٕ بیان؟ ٹاٹھہِ نبی، یہِ کیازِ کوٚروٕ نہٕ بیان؟ دوٚپُن، اتھ اجرس چھُنہٕ کانٛہہ انتہٲے۔ توے وٕچھِو تُہۍ، غلطی گٔے امامس، مقتدیس چھا گژھان؟ غلطی گٔے، اگر امامس گٔے غلطی، نماز چھا سٲلمن فٲسد؟ ہے، چھا حظ؟ اگر غلطی گٔے، اگر سجدے سہو کھوٚت کس؟ امامس۔ پٔتۍ کٮ۪ن مقتدین مۄکلیا نماز کِنہٕ روٗزٕکھ؟ یہِ مۄکلیو سٲلِم۔ امام سُنٛد اجر آو نہٕ بیانٕے کرنہٕ۔ بیٚیہِ آو نہٕ اتہِ وننٕے، اگر مقتدی نیک آسن یا بد، چاہے بس۔ حضور فرمو، "صلوا خلف كل بر وفاجر، صلوا خلف كل بر وفاجر۔" مقتدی نیک ٲسۍتن، بد ٲسۍتن، یُتھُے امامس پٔتۍ کِنۍ نماز پرِ، گرِ ورٲے، گرِ پرِ نہٕ کینٛہہ، یہِ چھُ مِنتھا تھاوان خۄدایس، آو شامس خۄجہِ، پانٛژھ پرن اکے ساتہٕ۔ پتہٕ بہٕ گوٚژھ نا پانٛژھ وقت۔ وقتٕچ نماز چھے تختس رندے، وقتٕچ نماز چھے مذاق تہٕ کھندے، مذاق کھندے۔ ییٚلہِ پٔرٕن، رۄبن دوٚپنس، 27 گُن دیُتمے اجر علاوٕ۔ امام سُنٛد نہٕ بیانٕے۔ ٹاٹھیو، کیازِ؟ اتھ اجرس چھُنہٕ انتہا۔ یہِ وٕچھ، ییٚتہِ چھُ محمد، یہِ آو وننہٕ، یہِ کرِ نبیَن امامت۔ کمن؟ یِمن چھِ چشمہٕ لوسمژ انتظار کران رسول رحمتس۔ یِمن چھِ چشمہٕ درس لجمژ۔ اتہِ چھِ أڑۍ نبی ودان۔ موسیٰ کلیم اللہ چھُ أچھ تراوان۔ موسیٰ کلیم اللہ چھُ أچھ تراوان۔ عارفین لیکھان، رموز تہٕ اسرار بیان کرن وٲلۍ لیکھان، موسیٰ کیازِ ودان؟ سُہ یا سُہ نبی۔ بہٕ ودٕ نا، یا چھُ سُہ نبی۔ ییٚمِس سا خۄدا نی وُنی خلوتس منٛز، تَمہِ ساتہٕ آسہِ نہٕ تَتہِ فرشتو منٛز تہِ کٕہٕنۍ۔ ییٚلہِ وۄنۍ نبی امامت کرِ۔ تُہۍ ؤنۍ تو مےٚ، اگر اَکہِ طرفہٕ سٲلِم عبادت ترٛاوو، بیٚکہِ طرفہٕ أسۍ یِمَے زٕ رکٲژ ترٛاوو، میٲنِس نبیَس حظ کَتھ چھِ امامت؟ میٲنِس نبیَس حظ کَتھ چھِ ثواب؟ لیکن عٲجِز کوتاہ؟ صحابو، یِنہٕ کِبر یِیو پننِس عبادتس پٮ۪ٹھ، کانٛہہ گژھِ نہٕ پننہِ عملہِ سۭتۍ جنتس۔ صحابو کوٚرُس عرض، بخاری شریفٕچ روایت، "ولا انت یا رسول اللہ"، ٹاٹھہِ نبی، پنُن ؤنۍ تو تُہۍ، تُہۍ کتہِ ٲسِو عبادتہٕ سۭتۍ؟ فرموس، تُہُنٛد نبی تہِ گژھِ نہٕ پننہِ عملہِ سۭتۍ جنتس کینٛہہ، یوٚتام نہٕ مےٚ تہِ پننہِ رحمتہٕ سۭتۍ ولہِ ذاتِ پاکہِ حضرتِ۔ بس، رت چھپہِ لگہِ نَے میون زُو تِمن قدمِ مبارکن، یا رسول اللہ۔ کُس سبق دیُتُتھ یتھ اُمتس؟ کُس سبق دیُتُتھ یتھ اُمتس؟ دوٚپُس، خدایا، گوٚو کیٛاہ اتھ بٮ۪مارِ؟ یہِ کیٛازِ سانٮ۪ن دِلن منٛز ژامٕژ؟ تتھ لیکھِ محدثینو اسباب۔ کیٛاہ لیکھِکھ؟ یِم تھٲیزیو تُہۍ یاد۔ یہِ کیٛازِ گژھان؟ امہِ موٗجوٗب گژھان، بہٕ چھُس بہتر۔ بہٕ چھُس۔ علمدارِ کشمیرن فرمو، سون نعرٕ گژھِ آسُن، سٲری ہو نیک، بٕے ہو بد۔ شاباش۔ سٲری ہو نیک، بٕے ہو۔ امیُک گۄڈٕنیُک سبب چھُ علم۔ امیُک گۄڈنیُک سبب، یہِ علمس اندر چھُ بڑٲیی، کبر، تکبر، علو، رفعت چھُ اتھ منٛز۔ اگر نہٕ اتھ علمس تربیت ٲس، یہِ کرٮ۪س وٲران۔ الف لام، قل ہو اللہ، اتھے یوتُے، پرکھے چھی قرآنس یوتُے، نتہٕ ابلیسن پریاو کوتُے، گوس پُترن سگ تہٕ موٗلن درٛوت، موٗلن درٛوت۔ بہٕ چھُس یِمن، حضرت شیخ زکریا رحمۃ اللہ علیہ چھُ پننہِ أکِس کِتابہِ حضرت ام الامراضس منٛز سُہ واقعہ لیوٗکھمُت، بار بار ونان، وہ بار بار بولو، خصوصاً أسۍ ممبرس کھسن وٲلۍ، خصوصاً یِمن پروردگارن پننہِ طرفہٕ ودیعت تہٕ مہربٲنی یہِ عزتُک مقام دیُت، اسہِ پزِ واریاہ کھوژُن، واریاہ۔ بہٕ چھُس پننِس پانس نصیحت کران، پننِس پانس، پروردگارا، رٲچھ کٔرزِ۔ یہِ نہٕ سانہِ کتھِ سۭتۍ باقین آسہِ ہدایت گوٚمُت، أسۍ آسو جہنم کِس ژٔکِس، جہنم کِس ژٔکِس۔ رۄب دپٮ۪س، کیٛاہ اوسُے مقصدا؟ خدایا، چون دیٖن واتناوُن۔ چون؟ نا، دلس منٛز کیٛاہ اوسُکھ سونٛچان؟ دلس منٛز کیٛاہ ٲسٕے نیت؟ ظٲہر اوسُے سمورمُت امہِ موٗجوٗب، لوٗکھ ونن یہِ چھُ بُزرگ، لوٗکھ ونن یہِ چھُ متکلم، لوٗکھ ونن أمِس چھُ افیکٹو وائس، لوٗکھ ونن یہِ چھُ واریاہ بااثر کلام کران، لیکن دلس منٛز اوسُکھ سمجھان، مےٚ ہیوٗ تہِ چھا کانٛہہ؟ ہم بھی کسی سے کم نہیں۔ لیکن پتہٕ قبر چھےٚ نا چیٖران۔ کیٛاہ حیثیت چھِ أکِس اِنسانس؟ چو آہنگ رفتن کند جان پاک۔ شیخ شیرازی ونان أکِس جایہِ، یِمن بُزرگن ہٕنٛز یِم نصیحت گژھن پرنہِ۔ مثنوی مولانا روم، کُس؟ مثنوی پرشن مۄکلیو نا، یہِ گوٚو غٲبٕے۔ کریمہ سعدی، پندنامہ نامِ حق، کریمہ نامِ حق، پندنامہ عطار، گلستان سعدی، مثنوی مولانا روم، پتہٕ گژھِ وٕچھِنۍ نصیحت۔ شیخ سعدین سمجھو اکے کتھِ سۭتۍ، دوٚپُن تکبر کمہِ سۭتۍ یی نہٕ کینٛہہ۔ چو آہنگ رفتن کند جان پاک، چون بر تخت مردن چه بر روی خاک۔ تمہِ ساتہٕ ٲسۍ انسان سٕنٛز حیثیت وٕچھان، اگر کانٛہہ سُن سٕنٛدِس پلنگس پٮ۪ٹھ، سُن سٕنٛدِس ڈٮ۪نلوپسس پٮ۪ٹھ شۄنٛگِتھ آسہِ، بیٛاکھ آسہِ غریٖب پارِ منٛز، پتہٕ ٲسۍ زِ توبوٗد وقتہٕ وٕچھان، توبوٗد چھا الگ الگ کِنہٕ توبوٗد چھُ کُنُے؟ پتہٕ ٲسۍ زِ قبرِ کُن وٕچھان، قبر چھا الگ الگ کِنہٕ قبر چھُ کُنُے؟ پتہٕ ٲسۍ زِ کفنس کُن وٕچھان، کفن ما چھُ الگ الگ؟ کٲنٛسہِ ما ریشمی لباسس منٛز کفن آمُت دِنہٕ؟ تتہِ چھُ رنگ تہِ کُنُے، کپُر تہِ کُنُے، جاے تہِ کُنُے، مکان تہِ کُنُے، مکان تہِ کُنُے۔ چھُ علم ونان۔ یہِ چھُنا اکثر اسہِ عادت گوٚمُت۔ او مقتدیو، تُہۍ مہٕ گابرٲیِو۔ بہٕ چھُس، ہے مولوی صٲب، کرُن کیٛاہ؟ بہٕ بیٚہمہٕ یتھ جایہِ، تُہۍ أنِوکھ اورٕ مولوی، تُہۍ أنِوکھ اورٕ بٔڑۍ بٔڑۍ نفر، تِم انن ٹرکن منٛز کِتاب، بہٕ دِمہٕ کُنُے زوٚن جواب۔ استغفر اللہ۔ طاہر، یہِ ممبر کتہِ اوس امہِ خٲطرٕ؟ یتھ کیٛاہ گوٚو؟ حضرت رسول اکرم، أسۍ معموٗلی یِم ییٚتہِ کھسان۔ کُنہِ ساتہٕ چھُنا اِنسان درٛاو کُنہِ جماعتس سۭتۍ، کٔر خۄدایَن دستگیٖری، پتہٕ دیُت خۄدایَن طرزِ تکلم، بیان دیُتُن، پتہٕ کھوٚت، پتہٕ سمجھ پنُن پان، خۄدایا، یہِ چھِ چٲنۍ عطا، بہٕ چھُسٕے نہٕ اتھ لایق۔ پروردگارا، یہِ چھِ چٲنۍ مہربٲنی تہٕ خٲرات۔ ییٚتہِ موسیٰ کلیم اللہن ووٚن، یوٗت بوٚڑ جلیل القدر پیغمبر، ییٚلہِ مدین ووت، پتہٕ بیوٗٹھ کُلۍ کِس سایس تل۔ فلما تولیٰ الی الظل، فلما تولیٰ، یہِ گٔے نبیَن ہٕنٛز تعلیٖم۔ بیوٗٹھ یِتھ کٔنۍ، پروردگارا، رب انی لما انزلت الی من خیر فقیر۔ خدایہِ، چون محتاج بندہ کُلہِ کِس سایس تل چانہِ خٲراتُک، چٲنِس خٲراتس پراران۔ کتھ پراران؟ ہتو محمد رسول اللہ وٕچھ، پننٮ۪ن چشمن ہُنٛد شہجار وٕچھ، پننہِ وجوٗدُک سبب وٕچھُن محمد رسول اللہ کِتھ کٔنۍ ژَمیٛاو۔ اتھ ونو نہٕ، یہِ چھُ کِتھ کٔنۍ گٔے جسمِ مبارکس عجیٖب سُہ تھرتھراہٹ جٲری، ییٚمہِ ساتہٕ منٛگان ٲسۍ، دستِ مبارکن اوسُکھ اورٕ یورٕ گژھان، چادرِ شانۂ مبارکو پٮ۪ٹھ پیٚیہِ ژادرِ مبارک، ردایہِ مبارک پیٚیہِ ؤسِتھ۔ ابو بکر صدیق آس پٔتۍ کِنۍ، نالہٕ موٚت کوٚرنس، ٹاٹھہِ نبی، اوٚنمَے حض زُو پنُن۔ ژےٚ لوٚگ یہِ حض میون زُو رد شبیات جانِ مبارکس۔ نالہٕ موٚت کوٚرنس پٔتۍ کِنۍ تاجِ نبی، یوٗت مہٕ ؤدِو وۄنۍ۔ رۄبس کیٛاہ ونان؟ خدایا، کمزور نبی چھِ از برونٛہہ کنہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ از برونٛہہ کنہِ۔ اشکو الیک ضعف قوتی، پننہِ طاقتٕچ کمزوری ہٕنٛز شکایت چھُسے کران۔ یوٗتاہ ووٚننس، خدایا، یہِ کیٛاہ چھِ مےٚ ترٛٲومٕتۍ، یہِ کیٛاہ دیٖنچہِ خدمت خٲطرٕ؟ مدد کٔرۍزٮ۪کھ پنُن، مدد کٔرۍزٮ۪کھ پنُن۔ ییٚلہِ ژادرِ مبارکٕے ودان ودان پتہٕ ؤسِتھ پیٚیہِ، ابو بکر صدیق آس، دوٚپنس، ٹاٹھہِ نبی، مےٚ حظ یقیٖن، مےٚ حظ چشمو بوزنہٕ یِوان، ژےٚ حظ کوٚرنَے پروردگارن اَمہِ عٲجزی سۭتۍ تہِ عطا، یہِ ژےٚ رۄبس موٚنگُتھ۔ مٔنٛگِو تہِ تِتھ کٔنۍ خۄدایس گژھِ باسُن میٲنۍ عٲجِز چھِ آمٕتۍ۔ مٔنٛگِو تہِ تِتھ کٔنۍ، بٮ۪مار پیوٚو کانٛہہ، اَمہِ کھۄتہٕ کیٛاہ سزا یی؟ اگر یہِ اَکہِ لٹہِ منٛگہِ نا خۄدایس، پروردگارا، موقعہٕ دِ، مےٚ آسہِ غلطی گٔمٕژ زندگی منٛز کانٛہہ، یہِ چھِ طے۔ مہٕ لاگتن یِمن دکن تہٕ تھۄکن۔ تس غریٖبس گژھِ وٕچھُن، ییٚمِس بِچٲرِس چِٹھۍ چھِ اَتھسٕے کٮ۪تھ آسان۔ اکھ گوٚو ایپروچ وول، سُہ آو تہٕ درٛاو، آو تہِ خۄش سٕنٛدۍ پٲٹھۍ، درٛاو تہِ خۄش سٕنٛدۍ پٲٹھۍ۔ ییٚمِس نہٕ کانٛہہ ایپروچ، ییٚمِس نہٕ کانٛہہ سُفٲرِش، ییٚمِس نہٕ کانٛہہ زانن وول، یہِ بِہِتھ یِتھ کٔنۍ چِٹھِ منٛز۔ کانٛہہ برونٛہہ تہِ گژھٮ۪س پننہِ کِبرٕ سۭتۍ، چھُنہ کانٛہہ بڑٲیی ہاوان، ہے بہٕ گوس، ییٚتہِ ما ترٛاوو أسۍ بیٚکِس جایہِ تہِ۔ یہِ آو، أمِس چھُ پھیٚکۍ آسان گِلراوان، أمِس ما چھُ باسان اَمہِ ساتہٕ پانس برابر کانٛہہ، یہِ ژاو اندر، ہُہ چھُ بِچور یِتھَے کٔنۍ۔ تَوَے فرمو رسوٗلِ رحمتو، دوٚپُن، لعنت چھُ پروردگار تس فقیٖرس سوزان یُس فقیٖری منٛز تہِ کِبرس منٛز مبتلا آسہِ۔ منٛگو کِتھ کٔنۍ؟ عٲجزی۔ منٛگُن چھُ، اکھ گوٚو منٛگُن، بیٛاکھ گوٚو پرُن۔ یُس اَسہِ امام صٲب کُنہِ ساتہٕ چھُ اکھ طبقہٕ اَسہِ ونان، دپان پانسٕے سۭتۍ گژھِ دعا کرُن، بہتر چھُ تہِ تہِ۔ بہتر کیٛازِ؟ أسۍ چھِ دعا پران، منٛگان چھُنہٕ أسۍ۔ منٛگُن کتھ ونو؟ مےٚ اوس نوجوان اکھ اکہِ دۄہ، خدا کٔرِنس زندگی حفاظت۔ مسلہٕ اکھ آس پیش، یہِ درٛاو، یہِ چھُ مےٚ فون کران، دوٚپُن، "مُصطفیٰ، بہٕ حظ کرے خودکشی۔" مےٚ دوٚپمَس، "گوٚبرا، واپس گژھ۔" کیٛازِ؟ مےٚ دوٚپمَس، "خودکشی کیٛازِ کرکھ ژٕ؟ اگر ژٕ مسٲیلو ستومُت چھَہَکھ، ییٚتہِ ما چھِ پَے آسان اَسہِ؟" مےٚ چھُ پننہِ علاقُک مُفتی صٲب اکھ، دوٚپُن، راتھ اوس مےٚ اکھ ہیڈ آف the family کران phone, head of the family، دوٚپنَس، "مُفتی صٲب، سوال تہِ چھُس نہٕ بہران کٲنٛسہِ کرنس، لیکن اولادن ہُنٛد یہِ فاقُک غم ییٚمہِ ساتہٕ برونٛہہ کُن چھُم پٮ۪وان، یہِ تہِ چھُم نہٕ سیوٚد دِوان زندگی گُزارنہٕ کینٛہہ۔" دوٚپنَس، "وۄنۍ حظ چھُم اَکٕے آپشن باسان، یِمن شُرٮ۪ن ہُنٛد یہِ ترسُن چھُنہٕ مےٚ برداشت گژھان کینٛہہ، لیکن میرے چلنے سے دوسرے سمجھ بھی نہیں پاتے ہیں ہو کیا رہا ہے، ہو کیا رہا ہے۔ مےٚ ما چھِ کٲنٛسہِ ضروٗرت، کسی کو سمجھ بھی نہیں آتا ہے۔" مُفتی صٲب، کُنہِ جایہِ چھا گُنجٲیش شریعتس منٛز؟ یہِ وٕچھِ ہا نہٕ بہٕ چشمو کہِ بہٕ کرٕ ہا خودکشی۔ جوان چلا گیا، مےٚ دوٚپمَس، "ژٕ کیٛازِ ترٛاوَکھ نہٕ یِتھ کٔنۍ ژٕ لوٗکَن برونٛہہ کَنہِ چھی زارٕ پار تَگان کَرُن؟ لوٗکَن برونٛہہ کَنہِ گٔے سٲنۍ زبان عجیٖب۔ یعنی تِتھ کٔنۍ چھِ أسۍ آر اَنان، ہاں؟ تِتھ کٔنۍ چھِ أسۍ، حالانکہ رۄب کیُتھ، ژٕ چھُکھ لاچارنٕے ہُنٛد چار سازان۔" اہن حظ، پتھر پیٚمتٮ۪ن کُس تھوٚد تُلان؟ ذاتِ پاکہِ حضرتِ۔ نوجوان آو، مےٚ دوٚپمَس، "ہیو، یِتھَے کٔنۍ ترٛاو ژٕ ودان ودان پنٕنۍ عٲجزی پروردگارس، یِتھ کٔنۍ گژھُس خٲلی دامان ہٮ۪تھ۔" دوٚپنَس، "خدایا، آز چھے نا آمُت خٲلی دامان ہٮ۪تھ؟ ژٕے چھُکھ کٕمن کٕمن ہٕنٛدۍ دامن بران۔ اگر پوٚز چھُ یہِ، یقیٖن چھُ یہِ، اور میون گُمان تہِ یقیٖن تہِ چھُ یہِ، بہٕ چھُس گُناہ گار، لیکن پتھر مہٕ ترٛاوُن کینٛہہ۔ میٲنۍ ٹِکھ چھِ ژےٚ تام۔" ییٚلہِ غریٖب پیٚیہِ، تٔمۍ سٕنٛز ٹِکھ کَتُتھ آسہِ؟ أمیٖرَس آسہِ اپروچ وپروچ، غریٖب سٕنٛز ٹِکھ کَتھ تام آسہِ؟ زیادٕ کھۄتہٕ زیادٕ مسجد تام۔ لیکن یہ وہ دربار ہے جہاں سے کوئی خالی نہیں جاتا ہے۔ چھُ تَے سُہ دربار۔ بے اولاد کۭتیاہ پتھر پتھر گژھان، پیٖر صٲبن تہِ، ڈاکٹر صٲبن تہِ، 20-20 ؤری، 30-30 ؤری، 12-12 ؤری، وۄنۍ گرن منٛز مشورٕ یِوان، دپان، "یہِ مۄکلٲیِن کوٗرٕے، أمِس چھُنہٕ شُرُے۔" ہاے افسوس، خداے سٕنٛدِس خۄداے سٕنٛدِس قۄدرتس سۭتۍ چھِو چیلنج کران۔ بے اولادو گٔژھِو عٲجِز بٔنِتھ۔ دُعاہس منٛز تہِ چھُ رۄب عٲجزی ژھانڈان۔ کتہِ؟ دُعاہس منٛز رۄب کیٛاہ؟ اصل پلو، پرون پلو ہنا نیوٗ، ہُہ نہٕ کہِ ژھیوٚنمُت موٚکُر، نہ، پرون پلو، فاخرانہ لباس نیوٗ نہٕ لٲگِتھ۔ ییٚلہِ آو نا، دوٚپُکھ، عٲجزی ہٲوزیو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ آسمانُک روٗد گژھِ بنٛد۔ کیٛاہ حظ؟ آسمانُک۔ پتہٕ کیٛاہ دوٚپُکھ؟ رۄبَ دوٚپ، تیٚلہِ ترٛاوو بہٕ تۄہہِ روٗد، ییٚلہِ تُہۍ مےٚ نِش تواضعس منٛز یِیِو۔ کیٛاہ؟ رۄبا، یِمو کِتھ کٔنۍ؟ تشریح کرنٲوٕن از دہانِ محمدُر، تشریح کرنٲوٕن رسول کریمن ہٕنٛز زبان۔ کِتھ کٔنۍ یِمو یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول کریم صلی اللہ علیہ وسلمو فرمو پننٮ۪ن صحابن، او میانیو صحابو، ییٚلہِ تہِ صلاۃ الاستسقاء آسہِ پرٕنۍ، أسۍ گٔے تِم، ییٚلہِ اَسہِ پٔر نہٕ، اَسہِ تُلنٲے تَتھ تہِ ویٖڈیو۔ ہو، یہِ عٲجزی چھُ، یہِ خۄدایَس نِش جُکُن چھُ۔ اَتے رسول کریمن ووٚن، او، پلوو منٛز نیٖزیو سٲلمو کھۄتہٕ پرون پلو لٲگِتھ، گُرۍ، گُپن، یِم دۄد چٮ۪وان چھُو پننٮ۪ن ماجن شُرۍ، تِم کٔڑِوکھ، تِم کٔرِوکھ ماجن نِش جُدا۔ ییٚلہِ تِم کرٛٮ۪کہٕ ناد تُلن، کیٛاہ تُلن؟ تۄہہِ چھو پتہ یہِ ودُن کۭژاہ بٔڑ نعمت چھِ؟ ودنہٕ سۭتۍ چھُ تٔمِس ماجہِ تہِ آر یِوان، ییٚمِس نیٚچی کھکھٕر دِژ۔ تٔمِس خۄدایَس یی نا، یُس 70 ماجو کھۄتہٕ زیادٕ پیار چھُ کران۔ ہا، یِیَس نا۔ بٮ۪مار کیٛازِ مایوٗس؟ مےٚ ما مارِ دود؟ کٕہٕنۍ مٲری نہٕ ژےٚ۔ ژےٚ مارِ بس ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ بے اولاد مایوٗس، ڈاکٹر دپان کِہیٖنۍ زیٚیہِ نہٕ۔ ہتا تَمہِ ساتہٕ ٲسۍ زکریا علیہ السلام سُنٛد دعا ونان، ییٚمۍ رۄبس ووٚن، "رب انی وہن العظم منی واشتعل الرأس شیبا۔" پروردگارا، مےٚ مۄکلیو نا أڈجن وسٕے۔ خۄدایا، مےٚ آو نا سٲلِم چھُتِتھ، بچہِ کپٲرۍ؟ رۄبن دوٚپنس، زکریا، چٲنۍ کٲم چھِ منٛگٕنۍ، میٲنۍ کٲم چھِ دیُن۔ چٲنۍ کٲم چھِ بس، منٛگنس گژھِ انداز آسُن۔ منٛگنس کیٛاہ گژھِ؟ مانگو خدا سے۔ لیکن علم وٲلۍ، گۄڈٕنیُک سبب بنہِ علم۔ بہٕ گوٚژھ نٮ۪بر نیٖرِتھ، گۄڈٕنیُک سبب کیٛاہ بنہِ؟ علم گژھِ نہٕ کِبرٕ خٲطرٕ پرُن۔ مےٚ ووٚن نا، ییٚتہِ اوس ابو عبداللہ اندلسی، سٲلِم پٔرِو رحمت اللہ، ؤلین ہُنٛد سردار۔ شاباش۔ شیخ زکریا صٲبن چھُنہٕ ام الامراضس منٛز یہِ واقعہ لیوٗکھمُت۔ ؤلین ہُنٛد 2 لچھ حدیث زبٲنی یاد۔ کوتاہ؟ حافظ الحدیث، حفظ قرآن، 6666 آیتہٕ یتھ مبارک دلس منٛز محفوظ۔ اچانک درٛاو اتہِ بستی کِنۍ قریب بہت۔ ییٚلہِ أمۍ بستی کِنۍ گُزر سپدیس، اتہِ ٲسۍ أکِس چرچس منٛز غٲر کران عبادت۔ کیٛاہ ٲسۍ کران؟ اپٲرۍ گُزریاو، ییٚلہِ ٹھِکانس پٮ۪ٹھ ووتُے، ییٚلہِ ٹھِکانس پٮ۪ٹھ پننٮ۪ن شاگردن، تمہِ وقتُک علامہ شبلی، یہِ نہٕ کینٛہہ، نعمانی نہٕ کینٛہہ، شبلی، حضرت جنید بغدادی، جنید بغدادی مرید، جنید بغدادی شاگرد، ییٚمِس وۄنۍ جنید بغدادی شاگرد آسہِ، پیٖر کیٛاہ آسہِ؟ نہ حظ، پیٖر کیٛاہ آسہِ؟ ییٚلہِ ٹھِکانس پٮ۪ٹھ ووت، شاگرد موٗدۍ أڑۍ تٔتی، تِمن گوٚو ہارٹ اٹیک۔ تِمن دوٚپُکھ، "ہا، دٔلیٖل کیٛاہ؟" دوٚپنس، "پیٖر چھِ ونان، تُہۍ نیٖرِو، مےٚ ترٛٲیِو پننِس حالس پٮ۪ٹھ، بہٕ بدلاو پنُن دیٖن، بہٕ کرٕ نصرٲنۍ کورِ سۭتۍ نکاح۔" کیٛاہ کرٕ؟ کس سۭتۍ؟ نصرٲنۍ۔ جنید بغدادیس گوٚو دٕنُن جسمس۔ دوٚپُن، "پروردگارا، سٲنِس وۄستادس کیٛاہ گوٚو؟" کینٛہہ ٹایما گوٚو، نکاح سپدیاو، لیکن ہیہر بب چھُنہٕ مانٲنی۔ اتھ خٲطرٕ چھِ شرط اکھ، اتھ خٲطرٕ چھُ بدلہِ مہر کیٛاہ بنہِ؟ دوٚپنس، "مےٚ ؤنۍ تو، بہٕ چھُس سٲلِم کینٛہہ کرنہٕ خٲطرٕ تیار، بدلہِ مہر چھُ میٲنۍ سور چھی رچھٕنۍ۔" کیٛاہ چھُ رچھٕنۍ؟ ییٚمِس ولایتُک لباس اوس لٲگِتھ، ییٚمِس 2 لچھ حدیث زبٲنی یاد ٲسۍ، یُس حافظ قرآن اوس، یُس حافظ قرآن اوس۔ کینٛہہ ٹایما گوٚو، اپٲرۍ درٛاے یِم پنٕنۍ شاگرد، ودان ودان ووٚنہَس، "سانہِ وۄستادٕ، اَسہِ وَن تہٕ، ژےٚ 2 لچھ حدیث زبٲنی یاد ٲسی، کانٛہہ حدیثا چھی وٕ یاد؟" دوٚپنَس، "سٲلِم گوٚو مٔشِتھ۔" دوٚپنَس، "بس اکھ چیٖز چھُم یاد، اکھ حدیث، "من بدل دینہ فاقتلوہ"۔ رسول رحمتو فرمو، ییٚمۍ پنُن دیٖن بدلو، سُہ کٔرِون قتل۔ سُہ کٔرِون، مےٚ بدلو پنُن دیٖن۔ یہِ حدیث اوسُس پانس پٮ۪ٹھ فِٹ گژھان۔ یہِ حدیث اوسُس پانس پٮ۪ٹھ، توے ژوٚلُس یِہوٚے حدیث نیٖرِتھ۔ دوٚپمَس، ہے، آیتہٕ ییٖژاہ چھِ 6600، تَمہِ منٛز چھے؟ دوٚپمَس، آ، "ومن یتبدل الکفر فقد ضل سواء السبیل"۔ ییٚمۍ کفرس سۭتۍ پنُن پان بدلو، سُہ ڈوٚل وتہِ نِش۔ بیٚیہِ، "ومن یضلل اللہ فلا ہادی لہ"۔ یہِ تہِ چھم یاد، یِمے زٕ آیتہٕ، یِمے۔ شاگرد موٗدۍ اَمہِ ساتہٕ تہِ أڑۍ، تِمن گوٚو ہارٹ اٹیک، دوٚپُن، خدایا، سون اُستاد سور رچھان۔ کیٛاہ؟ ییٚلہِ مٲدانس منٛز پنُن اُستاد وٕچھِو، کیٛاہ رچھان؟ سور رچھان۔ واریاہ بٔڑۍ جبال العلم، یِہنٛدِ علمُک ڈنکا اوس بچان۔ معموٗلی گٔیہِ پھسلے اکھ زبان، پتہٕ کوٚرُکھ لاسٹس، ییٚتہِ چھُ کِتابن منٛز أکِس جایہِ لیکھِتھ، دَپان مسجد نبویَس اوس 40 ؤرین اکھ صاحب بانگ پران۔ کیٛاہ اوس؟ ییٚلہِ مرنُک وقت ووتُن، تَمہِ ساتہٕ اوٚنُن پننِس نیٚچوِس رٔٹِس، دوٚپنس، "گوٚبرا، ییٚتہِ بیٚہہ شاندس پٮ۪ٹھ۔" دوٚپنس، "ابوٗ جی، کیٛاہ دٔلیٖل؟" دوٚپنس، "یاد روز، گواہ روز، مےٚ تہٕ بیٚیہِ خۄدایہِ سٕنٛدِس دیٖنس چھُنہٕ پانہٕ ؤنۍ کٕہٕنۍ تہِ تعلُق۔" کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ کینٛہہ ٹایما گُزریو بیٚیہِ، جنید بغدادی آو، باقٕے تلامذہ آے، ودان ودان ووٚنُکھ اُستادس، دوٚپنس، "وۄستادٕ، یہِ کیٛاہ کران چھُکھ، اتھ کیٛاہ دٔلیٖلا؟ اسہِ ؤنۍتو، واپس ییٖتو۔" دُعا آسانس نا شاگرد کران، ییٚمۍ بہٕ ساسن منٛز لوٗکن زندگی بدلو، تٔمۍ سٕنٛدٮ۪ن شاگردن کوتاہ طمع آسہِ ہے، سون وۄستاد گژھِ ہے واپس یُن۔ نوجوانو، ییٚمہِ ساتہٕ ابو عبداللہ اندلسی رحمت اللہ علیہ نظر پیٚیہِ پننٮ۪ن شاگردن کُن، بڑِ ژٔجِس کرٛیکھ نیٖرِتھ آسمانس کُن ترٛٲوٕن نظر، بڑِ ژٔلِس دوٚپنس، "میانہِ پروردگارا۔" فرمونس، "میانہِ پروردگارا، مےٚ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کینٛہہ، مےٚ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کینٛہہ۔ پروردگارا، سور رچھنوسس۔ پروردگارا، ولایتُک لباس تہِ نیوٗتھم۔" توبہٕ کوٚرُن، ؤسِتھ پیوٚو سجدس منٛز خدایس، وۄنۍ دِتہٕ معٲفی، وۄنۍ دِتہٕ پروردگار معٲفی۔ سٲلِم سوزنس خداین پتہٕ یکدم واپس۔ کیٛاہ سوزنس؟ پتہٕ سمکھیو پننٮ۪ن شاگردن، دوٚپنس، "حضرت، اتھ پٔتۍ کِنۍ آسہِ نا ریٖزن کانٛہہ، یہِ کیٛاہ دٔلیٖل گٔے تۄہہِ سۭتۍ؟" فرمونس، اکھ معموٗلی آو دِلس منٛز خیال، دِلس منٛز آیہِ معموٗلی بڑٲیی، خداین نیوٗ سٲلِم واپس۔ کیٛاہ حض؟ ییٚمہِ ساتہٕ بہٕ تَمہِ چرچہِ کِنۍ گُزریو، گُناہس ہٮ۪کو لۄکچہِ نظرِ وٕچھِتھ، گُناہ گارس نہٕ کینٛہہ۔ ییٚلہِ یِم گُزرے، مےٚ آو دِلس منٛز خیال، کُجا بہٕ؟ کیٛاہ چھُنہ یِوان کُنہِ ساتہٕ؟ ہے، ژٕ کیٛاہ مےٚ سۭتۍ کتھٕ کران؟ بہٕ ہٮ۪متھ موٗلۍ۔ یہِ گوٚو کِبر۔ ہے، یوٗتاہ ژےٚ گرِ آسی نا پراپرٹی، تیوٗتاہ چھُ مےٚ باتھ روٗمن بُرُش آسان۔ تیٖتیٛاہ چھِ مےٚ باتھ روٗمن، کٲنٛسہِ غریٖبن دیٖزیو نہٕ یہِ تانہٕ کینٛہہ، کٲنٛسہِ فقیٖرن دیٖزیو نہٕ یہِ تانہٕ کینٛہہ۔ ہو سکتا ہے اللہ تعالیٰ بچٲیِن، ژٕ آسکھ صُبحس غریٖب، سُے آسہِ أمیٖر۔ سُے آسہِ أمیٖر۔ پنُن دِل چھُ صاف کرُن۔ نوجوانو، تو گۄڈٕنِچ علامت۔ علم، عبادت، معرفت۔ یُس تہِ کرِ، عٲجزی سان۔ خدایا، یہِ سٲلِم چھُ چون خٲرات، یہِ سٲلِم چھُ چون عطا، اَمیُک چھُس بہٕ محتاج۔ اللہ تعالیٰ کٔرِن تُہُنٛد دِل تہِ پاک۔ پروردگار عالم کٔرِن سون دِل تہِ پاک، اُمتٕکۍ دِل تہِ کٔرِن پاک۔ یا اللہ، سانٮ۪ن گُناہن مغفرت، سانٮ۪ن عٲبن ستر، سٲنِس حالس رحم۔ یُس أسۍ کتھ ونان چھِ، پروردگارا، گۄڈٕنیتھ چھِ أسۍ پانہٕ محتاج۔ سون باطن کر صاف، کبرٕ نِش کر صاف، عجبہٕ نِش کر صاف، حسدٕ نِش کر صاف، بڑٲیی نِش کر صاف۔ پروردگارا، حقیقی تقویٰ کر عطا، حقیقی تواضع کر عطا، یِم کُلٮ۪و دادیو نِش نجات، لاعلاج مرضو نِش نجات، یِم بیمار تِمن شفا، یِم بیمار تِمن شفا، یِم قرض دار تِہنٛدٮ۪ن قرضن ادا۔ پروردگارا، أتۍ چھُ ووٚنمُت دعایہِ شفا خٲطرٕ زیر علاج چھُ چندی گڑھس منٛز منظور احمد شیخ صٲب کُنزر، پروردگارا شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ یا اکھ بچہٕ چھُ بیمار، تٔمِس تہِ صحتاً شفا۔ یا اللہ، بیٚیہِ چھِ دعایہِ حاجتہِ خٲطرٕ ووٚنمُت، پروردگارا، تسٕنٛدۍ حاجات کرناوان۔ یا اللہ، أکِس بچس چھُ صُبحس گژھُن، لۄکُٹ معصوٗم بچہِ، صُبحس چھُس پروردگارا چندی گڑھ گژھُن علاج خٲطرٕ۔ یا اللہ، سُہ أنۍزٮ۪ن تورٕ دِنِتھ تہٕ چھٲنِتھ۔ پروردگارا، تٔمۍ سٕنٛدِس دادٕ دٲدِس کٔرۍزِ أنٛدری علاج۔ یا اللہ، اکھ صاحب اوسُم نیٚبرٕ کنہِ ونان، مےٚ چھِ گرِکۍ بیمار۔ الہ العالمین، الہ العالمین، ژٕ چھُکھ دوا ورٲیی شفا کرنس پٮ۪ٹھ قٲدر، ڈاکٹرو ورٲیی شفا کرنس پٮ۪ٹھ قٲدر۔ ییٚتہِ چھِ دوٗرِ پٮ۪ٹھ، پروردگارا، مےٚ چھِ تِمن صاحبن کُن تہِ نظر پٮ۪وان، یِمن کرایہِ تہِ آسہِ واریاہ لگان، ٹایم تہِ آسٮ۪کھ واریاہ لگان۔ یتھ جایہِ چھِ اُمیدن بااُمید گٔژھِتھ واتان۔ خدایا، یۄس یہِ حاجت تس تہِ روا، یِم ییٚتِکۍ یِوان تِہِنٛدۍ حاجات تہِ روا، یِم تہِ یتھ مجلسہِ وٕنکیٚس موجود، یۄس یہِ حاجت تس تہِ روا، یۄس یہِ مُشکِل تس کر آسان، یُس تہِ بیمار تس کر شفا، یُس تہِ قرض دار تِہِنٛدِس قرضس ادا، سٲنِس قرضس ادا۔ وآخر دعوانا الحمد لله رب العالمين۔ یہِ حظ چھُ از طرفِ نور۔